ییٚلہِ فتح مکہ سپدیو، اما سٲری چھِ انتظارس، اما سٲری چھِ پرٛاران، وۄنۍ دِمو اذان، امہِ پتن کرو نماز ادا۔ امہِ پتن کرو کیٛاہ ادا؟ نماز۔ امہِ پتن پرٛاران، اما نمازِ ہُنٛد وقے ووت، دٔچھِنۍ تُلۍ نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھووُر کُن نظرِ مبارک تُلان۔ اما پوٚت کُن تُلان نظرِ مبارک، برٛونٛہہ کُن تُلان نظرِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِوان چھِ نظر۔ مجلس اندر چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ مجلس اندر چھِ باقٕے تہِ صاحب۔ ییٚلہِ تۄہہِ مختلف روایت گرِ پٔرِو، سارنٕے اوس شوق۔ اما فتح مکہٕچ اتھ خوشی پٮ۪ٹھ کٔمِس کرِ یہِ اعزاز عطا؟ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اما سٲری چھِ انتظارس، سٲری چھِ انتظارس۔ حضرت علی فرماوان رضی اللہ تعالیٰ عنہ، دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت کُنہِ کامہِ ہُنٛد شوق۔ کیٛاہ چھُم نہٕ گوٚمُت؟ نہ۔ دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت شوق فلٲنۍ کٲم، فستٲنۍ کٲم، یہِ گوٚژھُس بہٕ آسُن۔ مگر دپان، ییٚلہِ فاتح بٔنِتھ آو، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، میٲنِس دِلس اندر گوٚو اچانک یہِ محبت پٲدٕ۔ مےٚ دوٚپ، آسہِ نا رۄبا، سۄ گٔڑی مےٚ دی ناز، اذان پرنُک موقعہٕ رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، مےٚ دِن نا از اذان پرنُک موقعہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ دٔچھِنۍ کھووٕرۍ نظرِ مبارک گُمایکھ، اما اچانک درٛایہِ لبہایہِ مبارکو آواز، "أین بلال؟" کتہِ چھُ بلال رضی اللہ تعالیٰ عنہ؟ کتہِ چھُ بلال؟ ییٚلہِ بلال آو، ییٚمِس سۭتۍ لُکھ نفرت کران، ییٚمِس لُکھ پامہٕ دِوان، ییٚمِس لُکھ کرٹِسزم کران، ییٚمِس نہٕ لُکھ وقارٕے دِوان، ییٚمِس لُکھ نِچ نظرِ وٕچھان، ییٚلہِ بلال آو رضی اللہ عنہ، دوٚپُن، کتہِ حض پرٕ اذان؟ مسجد نبویس منٛز اوس پنُن جگہ مقرر، مگر ییٚتہِ نٔے جگہ یا رسول اللہ۔ اے بلال، از آسہِ سٲری قریش برونٛہہ کنہِ، از آسن سٲری سردار بۄنہٕ کنہِ، از آسن سٲری پامہٕ دِوان وٲلۍ بۄنہٕ کنہِ، مگر از آسہِ خانہ کعبہ کِس چھتس پٮ۪ٹھ بلال رضی اللہ تعالیٰ عنہ۔ کُس آسہِ؟ بلال رضی اللہ تعالیٰ۔ از آسہِ چھتس پٮ۪ٹھ، از آسہِ سٲرٕے کائنات بۄنہٕ کنہِ، از آسہِ خوشی ہُنٛد ماحول، جشن آسہِ، یِم کافر آسن پریشان، مگر از گژھِ خانہ کعبہ کِس چھتس پٮ۪ٹھ سُے آسُن، ییٚمِس وننہٕ اوس یِوان، یہِ گوٚو کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚبُر۔ یہِ گوٚو کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚبُر۔ از آسہِ سُے خانہ کعبہ کِس چھتس پٮ۪ٹھ میٲنۍ گوٲہی دِوان، "اشہد ان محمد رسول اللہ۔" از آسہِ سُے گوٲہی دِوان، "اشہد ان لا الہ۔" کھس سا خانہ کعبہ کِس چھتس پٮ۪ٹھ۔ کُس کھوٚت؟ بلال رضی اللہ تعالیٰ عنہ۔ کھوٚت بلال رضی اللہ۔ ییٚلہِ خانہ کعبہ کِس چھتس پٮ۪ٹھ کھوٚت، اما نظر پیٚیہِ ابو جہل سٕنٛزِ کورِ، جویریہ اوسُس ناو، أمِس پیٚیہِ نظر، ییٚلہِ أمۍ اذان وٕچھ دِوان بلال رضی اللہ تعالیٰ عنہ۔ کرٛٮ۪کھ کیٛاہ ژٔجِس نیٖرِتھ؟ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، کرٛٮ۪کھ ژٔج أمِس سٕنٛزِ کورِ نیٖرِتھ۔ دوٚپُن، "لعمری لقد رفع اللہ لک ذکرک۔" بے شک کوٚر از چون ذکر بلند ذات ذوالجلال حضرت اللہ۔ بے شک کوٚر از چون ذکر بلند ربن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ چھِ وٕچھان، یہِ بلال کٔمۍ تُل غۄلٲمی پٮ۪ٹھ تھوٚد، پتہٕ واتنووُن اتھ عروجس تام۔ احد احد احد۔ کُن چھُ ذاتِ پاکہِ حضرت اللہ وفادارس مددگارس، بہٕ چھُس تس انتظارس منٛز۔ بقول مولوی انور، سٲری پٔرِو رحمت اللہ۔ دَپان وفادارس مددگارس، بہٕ چھُس تس انتظارس منٛز۔ میون لول چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ بلال کیٛاہ چھا گژھان محسوٗس؟ پتہٕ روٗدیا أمِس یِم غم یاد، ییٚلہِ نہ مؤذن بنوو جناب محمد رسول اللہ؟ کۭژاہ عظمت بخشی رب کائناتن۔ کیٛاہ منظر آسہِ ہے، ییٚلہِ برٛونٛہہ کنہِ آسہِ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، گوٲہی آسہِ اَسہِ دِوان برٛونٛہہ کنہِ بلال رضی اللہ تعالیٰ۔ ییٚلہِ نہ برٛونٛہہ کنہِ آسہِ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، گوٲہی اوس دِوان، اشہد ان محمد رسول اللہ، بلال رضی اللہ۔ بعد یہِ کھا ترٛایہِ کھا یہِ مِشن؟ دَپان لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدٕ سٲری۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدٕ سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ یہِ حض چھُنہ سون پیغام؟ چھا؟ قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. ولا تطرد الذين يدعون ربهم بالغداة والعشي يريدون وجهه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لنا قبل الموت. اللهم اغفر لنا قبل الموت، وارحمنا عند الموت، ولا تعذبنا بعد الموت. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. صدا بوزم خداوندا، گناهگارا ببر در است. صدا بوزم خداوندا، گناهگارا ببر در است. نظر چانٮ۪ن خزانن کُن، قرض دارا ببر در است. نظر چانٮ۪ن خزانن کُن، قرض دارا ببر در است۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ وۄنۍ ہیوٚت دوٗر۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت وۄنۍ دوٗر۔ شفا سوزم شفا خانۂ بیمارا بر در است۔ شفا سوزم شفا خانۂ بیمارا بر در است۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلام نِش کوٚرنس دوٗر۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلام نِش کوٚرنس دوٗر۔ صراطِ مستقیم ہاوُم عیبدارا بر در است۔ صراطِ مستقیم ہاوُم عیبدارا بر در است۔ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، شکر و سپاس بزرگی برتری ہُنٛد حقدار، ہر آن ہر لحاظ ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سُنٛد چھُ فضل، احسان، منت شامل حال۔ اللہ تعالیٰ ہن أنۍ أسۍ وٕنکٮ۪ن مختلف علاقہ جاتو پٮ۪ٹھ، مختلف علاقو پٮ۪ٹھ اور یتھ مسجد پاکس اندر کٔرِن جمع۔ اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربار قبول۔ اللہ تعالیٰ کٔرِن سٲنۍ حاجات از روا۔ از کٔرِن ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ از کٔرِن سانٮ۪ن ہمومن تہٕ غمومن رخصت۔ ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ اور أسۍ گٔے جمع، سون مدعا، سون مقصد، یۄس أسۍ تعمیٖری کٲم چھِ کران۔ تۄہہِ آسہِ واریاہ واز بوٗزمُت، تۄہہِ آسہِ واریاہ لیکچر بوٗزمٕتۍ، تُہۍ ٲسِو پڑھا لکھا، الحمدللہ۔ لیکن تۄہہِ تہٕ مےٚ درمیان روزِ کینٛژن منٹن گفتگو۔ تُہۍ کٔرۍزیو مےٚ کُن پنٕنۍ گوش تھاونٕچ کوٗشش، تاکہ طالب علم الفاظن اندر یژھٕ بہٕ تۄہہِ برونٛہہ کُن کینٛہہ کتاب و سنت چہِ روشنی اندر پیش کرُن۔ أسۍ چھِ عمارت اکھ بناوان، یتھ نماز چھِ دٲر، یتھ زکوٰۃ چھُ درواز، یتھ حج چھُ پش، یتھ باقی اعمال، نوافل، فرائض، واجبات، یتھ زن یِم چیٖز چھِ تعمیٖرس اندر اسہِ دیوار بندی اندر لگان۔ مگر اتھ چھُ گۄڈٕ اکہِ چیٖزٕچ ضروٗرت، سُہ گوٚو توحیٖد۔ سُہ گوٚو توحیٖد۔ توحیٖد چھُ کٕن۔ اگر أسۍ پنُن کٕن آسہِ مضبوٗط، تیٚلہِ چھُ اَسہِ انجینئر ونان، تیٚلہِ چھُ اَسہِ یہِ کٲم کاج کرن وول ونان، اگر ژٕ عمارت 10 پور تہِ کھالکھ، کانٛہہ پرواے چھُنہٕ۔ مگر اگر ژےٚ اتھ اندر کینٛہہ کمزوری چھِ، کوتٲہی چھے، تیٚلہِ چھِ ناممکن چٲنۍ عمارت دڑٕنۍ، پایہِ تکمیلس واتٕنۍ۔ کیازِ اسہِ چھُ اعلان کوٚرمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ گوٚو سون توحیٖد گژھِ آسُن مضبوٗط، سون عقیٖدٕ گژھِ آسُن مضبوٗط۔ اوے چھُ از مےٚ تُہنٛدِ خٲطرٕ منتخب کوٚرمُت توحیٖد اور حضرت بلال رضی اللہ تعالی عنہ۔ ناو کیٛاہ اوسُس؟ بلال، جلیل القدر صحابی، جلیل القدر صحابی۔ مٲلِس اوس ناو رباح، ماجہِ اوس ناو حمامہ۔ پٲدٕ گوٚو مکۃ المکرمہ اندر۔ اور پٲدٕ گژھنہٕ پتہٕ مکس اندر اوس یہِ بیکوٲرڈ یِوان ماننہٕ، کیازِ شکلہِ کِنۍ اوس کمزور۔ ہنا اوس أمِس شکل و صورتس اندر کمزوری۔ ییٚمہِ وجہ پانہٕ تہِ غۄلام، موج تہِ غۄلام۔ مگر شرف کیٛاہ گوٚوس حٲصِل؟ شرف گوٚو حٲصِل یہِ، ییٚمہِ ساتہٕ ابا بکر صدیقن اوٚن ایمان رضی اللہ تعالیٰ، ییٚمہِ ساتہٕ نیرس اندر کینٛژو اوٚن ایمان، تٔتھۍ اثناہس اندر اوٚن ایمان حضرت بلال رضی اللہ تعالیٰ عنہ۔ کیازِ از تہِ چھِ أسۍ توحیٖد ونان۔ اسہِ گژھِ پنٕنۍ تواریٖخ آسٕنۍ معلوٗم۔ از آے أسۍ پہرو، پگاہ آسو أسۍ بیٚیہِ کُنہِ علاقس اندر، نوگامس اندر، مگر الحمدللہ پرٛٮ۪تھ کُنہِ جایہِ آسہِ ٹھیٖک ٹھاک welcome, پرٛٮ۪تھ کُنہِ جایہِ آسہِ بتہٕ میٚنٛڈیُک انتظام، چایہِ دامُک انتظام، بیہنُک رہنُک سہنُک انتظام۔ مگر اکھ وقت چھُ اوسمُت، اکھ وقت چھُ آمُت یتھ کائناتس اندر، ییٚمہِ ساتہٕ ایمان اوٚن حضرت بلال، سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ ایمان اوٚن، ایمان اننہٕ پتہٕ تھووُن ژوٗرِ، ایمان اننہٕ پتہٕ تھووُن ژوٗرِ۔ کیازِ غلام اوس، ییٚمِس غلام اوس، تٔمِس اوس ناو امیہ بن خلف۔ تٔمِس اوس ناو امیہ بن خلف۔ یہِ ٲسٕس پتہ، اگر یہِ راز لیک آوُٹ گوٚو، اگر یہِ لیک گوٚو، تیٚلہِ چھُ مےٚ چوب رٹٕنۍ، کیازِ وُنہِ چھُنہٕ سُہ ماحول۔ یہِ کُس چھُ؟ حضرت بلال۔ میون یہِ وننُک مراد چھُ بلال حبشی۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ مگر عظمت کیٛاہ بخشِس رۄبِ کائنات؟ ییٚمہِ ساتہٕ تُہۍ صحیح مسلم کٔرِو مطالعہ، بہٕ وَنہٕ نہٕ سورُے کینٛہہ، مگر بہٕ کَرٕ کم قلیلہ وقتس اندر یہِ حظ یہِ تۄہہِ تام واتناونٕچ کوٗشِش۔ ییٚمہِ ساتہٕ صاحب ژاو خدمتس اندر تہٕ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، شرکس سۭتۍ ٲسٕس گۄڈے نفرت، کفرس سۭتۍ ٲسٕس گۄڈے نفرت۔ امہِ پتن ییٚلہِ ژھانڈان ژھانڈان بوٗزُن، مکس اندر چھُ صاحب، امہِ پتن گوٚو ملاقات کرنہِ با محمد رسول اللہ۔ پرٛژھِن کیٛاہ معاملہ؟ نبی کیٛاہ حظ گوٚو یا رسول اللہ؟ نبی یس کیٛاہ حظ کٲم؟ ژٕ کیٛاہ حظ یتھ آمُت؟ ییٚلہِ سورُے بوٗزُن، ٲخرس پٮ۪ٹھ ووٚنُن، چٲنۍ دعوت چھِ حظ توحیٖد یا رسول اللہ؟ مےٚ وَن تہٕ حظ، اتھ اندر کُس چھُے معاون و مددگار؟ اتھ اندر کُس چھُے معاون و مددگار؟ فرموس گۄڈٕنِکِس نمبرس پٮ۪ٹھ آزاد، آزاد دٔپِتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر دوٚیِم سادن وول، دوٚیِم پلزن وول، دوٚیِم اگر کانٛہہ ہیلپر چھُم، سُہ چھُ غلام، ناو چھُس بلال رضی اللہ تعالیٰ عنہ۔ بلال ناوٕکۍ بلال کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ یعنی ہُمِس اندر، نوگامس اندر، ساؤتھ کشمیرس اندر، چاڈورہس اندر، بلال ناوٕکۍ بلال کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ اَسہِ چھِ تھر تھر نرم کرٛیٚکہِ ہِنٛز، گرم سیٚکہِ ہِنٛز مثال الگٕے۔ کُس چھُے معاون یا رسول اللہ؟ کُس چھُے سادن وول یا رسول اللہ؟ اے سوال کرن والیا، دوٚیِم سادن وول بلال رضی اللہ تعالیٰ عنہ۔ کُس بلال؟ کُس بلال؟ دۄہا بنیو خانہ کعبس کُن درٛاو طواف کرنہِ بلال رضی اللہ تعالیٰ عنہ۔ خانہ کعبس درٛاو طواف کرنہِ۔ اما یہِ چھُ وُنہِ ژوٗرے یہِ راز، وُنہِ چھُنہٕ أمۍ یہِ پنُن راز لیک کوٚرمُت۔ از ما آسن یتھ کینہمِس اندر تہِ واریاہ، از ما آسن پہرِس اندر تہِ واریاہ، یِم نہٕ ماجہِ نِش کرن اظہار، یِم نہٕ مٲلِس نِش وُنہِ بوہرن اظہار کرنس۔ دپان، بہٕ حظ چھُس فالو کران، بہٕ چھُس رفع الیدین کران، بہٕ چھُس آمین بالجہر کران، بہٕ حض چھُس یہِ حض یہِ جمعہ دۄہ، یہِ حض یہِ جامع اہل حدیث گٲو کدل تہِ گژھان، بہٕ حض چھُس جامع اہل حدیث زپ کدل تہِ گژھان، مگر مولوی صٲب، وُنہِ چھُس نہٕ بہٕ اظہار ہٮ۪کان کٔرِتھ، کیازِ وُنہِ حض چھُ مول سمجھاوُن واریاہ مُشکل، موج سمجھاوٕنۍ واریاہ مُشکل۔ وُنہِ نہ حض چھَنہٕ کتھ اوپنلی بنان کرٕنۍ، اوپنلی چھَنہٕ کتھ بنان کرٕنۍ کینٛہہ۔ بلال چھُ وُنہِ رضی اللہ عنہ یہِ صیغہ راضی تھٲیِتھ، مگر دۄہا بنیو، اما درٛاو خانہ کعبس طواف کرنہِ، اما ییٚلہِ نظر گوٚو دِوان، اتہِ پیٚیہِ نظر 360۔ کٔژن پیٚیہِ نظر؟ 360 پٮ۪ٹھ۔ ییٚلہِ نظر پیٚیہِ، امہِ پتن چھُ دٔچھِنۍ کھووٕرۍ نظر دِوان، مگر پکان پکان أکِس أکِس بُتس نِش واتان، تھۄکھ اکھ تھۄکھ لایان۔ أکِس أکِس بُتس نِش واتان تہٕ اکھ اکھ تھۄکھ لایان۔ ییٚلہِ تھۄکہٕ چھُ یِمن لایان، مگر نظر دِوان، اے بلال، یہِ نا کٲنٛسہِ نظر پیٚیہِ، سۄ کرِ شکایت۔ امیہ بن خلفس نِش بلال چھُ بنیومُت بٲگی۔ یہِ نہ نظر پیٚیہِ کٲنٛسہِ۔ دپان اچانک چھِ دوٗرِ بِہِتھ صاحبہ، دوٗرِ چھِ مشرکین مکہ، اما یِمن پیٚیہِ اچانک نظر تہٕ یِمو واتنٲو یِہوٚے خبر امیہ بن خلفس، اے امیہ، چونُے غلام کرن سانٮ۪ن خداین لعنت طعنہٕ، چونُے غلام کرن سانٮ۪ن خداین انکار۔ اچھا، گوٚو یہِ چھُ پزر۔ أنۍہُن سا بلال بُلٲیِتھ رضی اللہ تعالیٰ۔ آو بلال رضی اللہ تعالیٰ۔ ییٚلہِ اوٚنُکھ بُلٲیِتھ، بلال، یہِ چھا پزر؟ دوٚپُن، آ، یی چھُ پزر، یی چھُ پزر۔ میون پالن ہار ذاتِ پاکِ حضرت اللہ۔ بہٕ حض چھُکھ نہٕ ژٕ یِنہٕ وول؟ نہ۔ دپان امہِ پتن چھُ امیہ کران کٲم، یِہوٚے اوس دۄہ، یِہوٚے اوس ساتھ۔ امے پتہٕ لٔگۍ تکلیف واتناونہِ بلال رضی اللہ تعالیٰ عنہ۔ تکلیف کیٛاہ چھِس واتناوان؟ تکلیف کیٛاہ حض واتنٲیِکھ بلالس؟ دپان امہِ پتن چھِ آفتاب سینٹرس یِوان، مختلف روایت، آفتاب سینٹرس یِوان، اما نٮ۪بر چھِس کڑان تاپس اندر، امہِ پتن چھِس تراوان ششتٕر ہانکل نٲلۍ۔ ششتٕر ہانکل چھِس تراوان نٲلۍ، کیازِ یہِ ہانکل ٲس گرمان، امہِ سۭتۍ اوس تکلیف واتان بلال رضی اللہ تعالیٰ۔ کٔمِس اوس واتان تکلیف؟ بلال۔ کینٛژن روایتن اندر آمُت، ییٚلہِ امیہ اوس چوب دِوان، اما پانہٕ اوس تھکان تہٕ بیٚیِس اوس ونان، ولہٕ لایُس، بیٚیِس اَتھِ اوسُس لایہِ ناوان۔ کینٛژن روایتن اندر اوسُس امہِ پتن تُلان، پتہٕ اوسُس کھکھٕر دیاوناوان ریگِستانی سیٚکہِ پیٚٹھۍ۔ کیٛاہ اوسُس دیاوناوان؟ کھکھٕر۔ کتھ پٮ۪ٹھ اوسُس دیاوناوان کھکھٕر؟ ریگِستٲنی یۄس یہِ سیٚکھ چھِ، یہِ ٲس تٔژ آسان۔ أتھۍ پٮ۪ٹھ اوس کھکھٕر دیاوناوان کٔمِس؟ امیہ بن خلف بلال رضی اللہ تعالیٰ عنہس۔ مگر واریاہ تکلیف برداشت کران۔ دپان گہے ٲسِس ونان، اے بلال، یہِ کھا باز، اے بلال، یہِ کھا باز۔ باز یِتھ کیٛاہ چھُ مےٚ کرُن؟ قلت ما نقول۔ ولہٕ پر تِمے الفاظ، یِم الفاظ أسۍ چھِ پران۔ ییٚلہِ روٗدٕچ ضروٗرت، تیٚلہِ چھِ لاتس دِوان ناد۔ کٔمِس چھِ دِوان ناد؟ لاتس۔ ییٚلہِ اسہِ درِچ آسہِ ضروٗرت، تیٚلہِ گوٚو عُزا۔ ییٚلہِ اسہِ رِزقٕچ آسہِ ضروٗرت، تیٚلہِ گوٚو بیٛاکھ صٲب۔ ییٚلہِ اسہِ بدل چیٖزٕچ آسہِ ضروٗرت، ہٮ۪کہٕ یہِ ناو؟ أمۍ تہِ ووٚن واپس جواب۔ دپان، ان لسانی لا یحسنہ۔ اے ونن والو، مےٚ چھِنہٕ کھسان یِم الفاظ۔ کیٛاہ چھِم نہٕ کھسان؟ یِم الفاظ چھِنہٕ مےٚ زیوِ پٮ۪ٹھ کھسان، یِم تُہۍ ونان چھِو۔ کیٛازِ چھِنہٕ کھسان زیوِ پٮ۪ٹھ یِم الفاظ؟ دپان، احد احد احد۔ اے لات ونن والو، اے عزا ونن والو، اے یِم 360 ونن والو، کُن چھُ ذاتِ پاکِ حضرت اللہ؟ ووٚنہس مانِکھا؟ دوٚپُن، نہ۔ أمۍ دِژ بیٚیہِ یِہوٚے کرٛٮ۪کھ۔ راوی کران بیان، دپان، امہِ پتہٕ تُجکھ تژٕ کنہِ۔ کیٛاہ تُجکھ؟ تژٕ کنہِ۔ تژٕ کنہِ گٔے تُلان، یِمے تژٕ کنہِ گٔے اندٮ۪ن پھیٚکہِ أمۍ ہٕنٛدِس یتھ شِکمہِ مُبارکس پٮ۪ٹھ کھالان۔ راوی کران بیان، دپان، یِہوٚے درٛاو نتیٖجہٕ۔ امہِ پتہٕ دوٚد یہِ چمڑے حضرت بلال رضی اللہ۔ دینہ باپتھ کم ستم تُل مہاجرینو تہٕ انصارو۔ دینہ باپتھ کم ستم تُل مہاجرینو تہٕ انصارو۔ بلال حبشُک، صہیب رومُک، ژےٚ یاد چھُے نا جوان میانے؟ از چھےٚ بلالٕنۍ سختی یاد؟ تۄہہِ چھا حض یاد؟ مےٚ چھا یاد؟ سٲنِس جوانس چھا یاد؟ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے کٔشیٖرِ ہُنٛد ڈرٛیٖم الیون گِنٛدان۔ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے تین پتی گِنٛدان۔ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے زار گِنٛدان۔ ییٚلہِ یہِ حض یہِ اَسہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے چون تہٕ میون راتھ ڈرگس اندر مُلوث آسان۔ تیٚلہِ ما آسہِ ہے ژٕ تہٕ بہٕ۔ ہاں، ژےٚ تہٕ مےٚ چھُ اکھ چیٖز، یہِ حض یہِ، سُہ گوٚو دعویٰ۔ دعویٰ چھُ تۄہہِ تہِ بوٚڑ، دعویٰ چھُ مےٚ تہِ۔ اَوَے چھُ یہِ وَنَن وول وَنان، دَپان، غلط چھُ بالکل یہِ چون دعویٰ، محمد سون فدٲیی آسُن۔ غلط چھُ بالکل یہِ چون دعویٰ، محمد سون فدٲیی آسُن۔ پزر چھُ یتھ منٛز ژٕ رات گُزاران، شراب چیٚیہِ چیٚیہِ جوان میانے۔ پزر چھُ یہِ۔ پزر چھُنہ یہِ؟ چٲنۍ، میٲنۍ، باقین ہٕنٛز حالات۔ پزر چھُ، اصل کتھ چھےٚ یِہے، پزر چھُ یتھ منٛز ژٕ رات گُزاران، شراب چیٚیہِ چیٚیہِ جوان میانے۔ ژےٚ مٔشرٲوٕتھ نماز پرنی، ژےٚ گوٚب گژھان چھے یہِ روزٕ دٲری۔ کمٕے وقت روٗد۔ اللہ تعالیٰ دِیِن ہمت، اللہ تعالیٰ تھٲیِن زِندٕ، اللہ تعالیٰ پوشنٲیِن، اللہ تعالیٰ دِیِن جمع کرنُک توفیق۔ مگر واریاہن آسہِ أزکہِ پٮ۪ٹھے، واریاہ ونان، دپان ڈۄڑے رٮ۪تھ، واریاہ ونان، دپان اکوے رٮ۪تھ روٗد۔ یہِ رٮ۪تھ چھُ باسان ٹارگیٹ، یہِ رٮ۪تھ چھُ باسان ؤریَس برابر۔ ژےٚ مٔشرٲوٕتھ نماز پرنی، گوٚب گژھان چھے ژےٚ روزدٲری۔ فرض ژےٚ زونُتھ سنیپ چیٹٕچ، سنیپ سوزٕنۍ جوان میانے۔ فرض ژےٚ زٲنِتھ سنیپ چیٹٕچ، سنیپ سوزٕنۍ جوان میانے۔ کاش پتہ آسہِ ہے۔ بلال دوٚپُکھ رضی اللہ، کیٛاہ ووٚنہس؟ أمِس دوٚپُکھ، ژٕ مانکھ، ہٮ۪کھ لات عزیٰ ناو؟ دوٚپُن، نہ، احدٌ، احدٌ، احدٌ۔ بہٕ چھُس نہٕ یہِ ہٮ۪نہٕ خٲطرٕ تیار۔ اچھا، امہِ پتن گٔے یِم کنہِ تُلان، یِمے کنہِ گٔے شکمہِ مبارکس تھاوان بلال رضی اللہ تعالیٰ عنہ۔ توحید ونُن چھُ از ییٚتہِ واریاہ سہل، از ییٚتہِ ونُن چھُ واریاہ سہل، مگر یہِ اوس تمہِ دۄہ زیادٕ مُشکِل بیان کرُن، یہِ ونُن بہٕ چھُس مُسلمان۔ آو نہٕ باس۔ اچھا، اما دۄہا بنیو، امیہ بن خلفن چھُ روٚٹمُت اکہِ دۄہ، امہِ پتن چھُس لایان، امہِ پتن چھُس لایان، لایان لایان پے اچانک نظر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابا بکر صدیق نظر تُلان، اے امیہ، اے بدبختا، ژٕ کیازِ أمِس کمزور مُسلمانس لایان؟ ہتا یہِ چھُے گۄناہ۔ ہتا کمزورس لایُن ہے چھُ گۄناہ، ہتا کمزورس ظُلم کرُن ہے چھُ گۄناہ، ہتا مسکیٖنس ظُلم کرُن ہے چھُ گۄناہ۔ یہِ گژھِ نہٕ سٲنِس خۄجس تہِ عادت آسُن کینٛہہ۔ ادٕ چھُ مُسلمان، یہِ گژھِ نہٕ خۄجس عادت آسُن کینٛہہ۔ یہِ آسہِ پننِس مٔزوٗرس رۄبے تُلان تہٕ رۄبے نہ۔ یہِ گژھِ نہٕ رۄبے پننِس مٔزوٗرس تُلُن، یہِ گژھِ نہٕ رۄبے پننِس مٔزوٗرس پتھر ترٛاوُن۔ أڑۍ چھِ پتہٕ کلہٕ تھاوان بۄن پہم، پتہٕ چھِ واریاہن گژھان منٛدچھ۔ یہِ نہٕ ژٕ کُنہِ ساتہٕ کٲنٛسہِ ہُنٛد دِل آسٮ۪کھ دُکھاوان، یہِ مٔزوٗر آسی گرٕ اژان، یہِ غۄلام آسی گرٕ اژان، یہِ سیلز مین آسی گرٕ اژان، یا یہِ سٹور کیپر آسی ژےٚ سۭتۍ آسان، أمِس ٲسۍ نہٕ کُنے رنٛگہٕ محسوٗس دِوان، ژٕ چھُکھ میانہِ کھۄتہٕ کمزور، ژٕ چھُکھ میانہِ کھۄتہٕ لو، ژٕ چھُکھ میانہِ کھۄتہٕ کمزور، ناتوان۔ نہ، أمِس سۭتۍ یی زِ اخلاقو پیش۔ تیٚلہِ أمۍ کیٛاہ ووٚنُس؟ اے اُمیہ، ژٕ کیٛازِ أمِس کمزور مُسلمانس لایان؟ واپس ووٚن اُمیہ۔ دوٚپُن، اگر دگ چھے بلالٕنۍ، وَلہٕ ہٮ۪تن بلالٕے مٔلۍ۔ قۭمتھٕے نہٕ بلالس۔ رضی اللہ تعالیٰ، قۭمتھٕے چھُنہٕ بلال رضی اللہ۔ اے کتھ کرن والا، اگر زیادٕ چھُے شوق، ولا ہٮ۪نہٕ مٔلۍ بلال رضی اللہ عنہ۔ اچھا، وَلہٕ بہٕ ہٮ۪من بلال مٔلۍ۔ وَن سا قۭمتھ۔ دۄن رٮ۪وایتن اندر۔ مےٚ ووٚن وقت چھُ تھوڑا کم پہم۔ بیٚیہِ چھُس بہٕ طالبِ علم۔ بہٕ چھُس نہٕ کانٛہہ عالمِ دیٖن تۄہہِ برونٛہہ کنہِ، کانٛہہ مُقرر ٹاپ تۄہہِ برونٛہہ کنہِ۔ اکھ کمزور شاگرد تُہنٛدِس اتھ لولس پٮ۪ٹھ یور آمُت تہٕ تھٲیِن یہِ برقرار پروردگار۔ کٔرِن اسہِ ماے محبتس اندر ہُرٮ۪ر پروردگار۔ کٔرِن سٲنۍ چارٕ سٲزی از ذاتِ پاکہِ حضرت اللہ جل ذکرہ۔ ہے نا مٔلۍ، وَن سا سودا۔ سودا چھُ گۄڈٕنِچ راے وۄنۍ ابا بکر صدیقن، دی ہنا مےٚ یہِ غۄلام، اکھ چھُ یہِ کرٛہُن، اکھ چھُ یہِ کمزور، بیٚیہِ چھُ یہِ حظ یہِ شکلہِ کم، دی ہنا مےٚ، بہٕ دِمہٕ نَے پنُن غۄلام۔ سُہ چھُ یہِ ہٹا کٹا، بیٚیہِ چھُ یہِ سُہ سفید تہٕ خوٗبصوٗرت، رٹہِ ہنا میون غۄلام۔ گٔے اکھ، دوٚیِم گٔے، تیٚلہِ دِ مےٚ 9 اُقیہ۔ وَل سا، مےٚ سۭتۍ کر سودا۔ سۄنس ہے نا، چاندِ، اُقیہ، کر سا۔ رِوایتن اندر آو نو گٔے طے، 9 اُقیہ۔ ییٚمہِ ساتہٕ سودا طے سپدیو، اما وۄنۍ چھِ پیمنٹ کرٕنۍ، اما وۄنۍ چھُ بلال ہیوٚن مٔلۍ۔ امیہ بن خلف گوٚو یِم 9 اُقیہ رٹان۔ ابا بکر صدیق، ژٕ گوٚکھ مطمئن یہِ رٔٹِتھ؟ دوٚپنَس، مطمئن کیٛاہ چھُکھ وَنان؟ اگر ژےٚ وَنیٛاوُتھ زیادٕ گوٚو مےٚ أکِس اُقیاہَس تہِ ژھٕنان کٕنِتھ بلال رضی اللہ عنہ۔ أکِس تہِ پٮ۪ٹھ تہِ ٲسٕم نہٕ برابردی، أمِس نہ چھُ قۭمتھٕے۔ اگر ژےٚ وَنیٛاکھ مےٚ گوٚو زیادٕ پَہَم، اَکَے اُقیہ رَٹہٕ ہا، تٔتھۍ پٮ۪ٹھ ژھٕنہٕ ہَن کٕنِتھ۔ أمِس کُس قۭمتھ چھُ؟ أمِس کیٛاہ چھُ سوسایٹی اندر وقار؟ أمِس کیٛاہ چھُ سوسایٹی اندر عزت؟ یہِ چھِ لُکھ نِچ نظرِ وٕچھان۔ تۄہہِ توحیٖد تہِ أتھۍ اندر سمجھ، عظمت تہِ أتھۍ اندر سمجھ۔ اگر تُہۍ ہنا کٔرِو غور، گوٚو قۭمتھٕے چھُنہٕ بلالس رضی اللہ عنہ، گوٚو آزاد۔ وۄنۍ گوٚو آزاد۔ ییٚلہِ آزاد گوٚو، یِہوٚے خبر ٲس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے خبر وٲژ ابا بکر صدیق، مےٚ حض کوٚرُے بلال آزاد یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے ابا بکر، بہٕ کیٛازِ کوٚرتھس نہٕ اتھ سوداہس اندر شریٖک؟ بہٕ کیٛازِ کوٚرتھس نہٕ شریٖک؟ ادٕ چھِ لُکھ، اوٚتتھ تام چھُ مکس اندر پام آسان کٲنٛسہِ دِنۍ، سُہ چھُ بلال سٕنٛز پام دِوان رضی اللہ۔ اگر کٲنٛسہِ آسہِ ہے وَنُن کرٛہُن چھُ، تیٚلہِ ٲسِس دَپان بلالس ہیوٗ چھُ رضی اللہ تعالیٰ۔ اگر کٲنٛسہِ غۄلامس پام آسہِ ہے دِنۍ، دَپان ٲسِس، یِہوٚے چھُکھ ہے بلال ہیوٗ، نعوذ باللہ۔ مگر ییٚمہِ ساتہٕ رۄبن عزت بخش، وقار بخش، فرموس، ابا بکر، مےٚ کیٛازِ کوٚرُتھ نہٕ آلو، بہٕ تہِ کرٕ ہا شرکت، بہٕ تہِ ہٮ۪مہٕ ہن مٔلۍ حضرت بلال رضی اللہ عنہ۔ دوٚپُن، مےٚ حض کوٚر سُہ آزاد یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سختی کٔرٕن نا برداشت، سختی گوٚو برداشت کران، مقام کیٛاہ میلیوس؟ مرتب کیٛاہ میلیوس؟ زٕ چیٖز کرٕ بہٕ ذِکر۔ امہِ پتن یا زِ دۄن چیٖزن کُن کرٕ بہٕ اِشارٕ، انشاءاللہ۔ وقار کیٛاہ میلیوس؟ فتح مکہ بٔنِتھ آو محمد رسول اللہ۔ فتح مکہ کٔرِتھ آو، اما سۭتۍ چھِ صحابہ، اما سۭتۍ چھِ پنٕنۍ تِم یار، یِمو یارو واریاہ زیادٕ تگ دو کٔر برداشت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فتح مکہ ییٚلہِ کوٚرُکھ، امہِ پتن چھِ سٲری مسلمان انتظار، سٲری مسلمان چھِ، کیازِ؟ وۄنۍ ووت نمازِ ہُنٛد وقت۔ کیٛاہ ووت؟ نمازِ ہُنٛد وقت۔ نمازِ متعلق، نمازِ خٲطرٕ چھِ کیٛاہ دِنۍ؟ اذان۔ نمازِ خٲطرٕ چھِ کیٛاہ دِنۍ؟ اذان۔ ییٚلہِ اذان ٲس دِنۍ، صحابہٕ صٲبن وُچھ خواب۔ صحابہٕ صٲبن کیٛاہ وُچھ؟ خواب۔ عبداللہ نٲمی شخصن یِم الفاظ دۄہراوٕنۍ۔ یہِ وُچھ مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ حکم آو، تیٚلہِ آو بلال رضی اللہ عنہ۔ ییٚلہِ فتح مکہ سپدیو، اما سٲری چھِ انتظارس، اما سٲری چھِ پرٛاران، وۄنۍ دِمو اذان، امہِ پتن کرو نماز ادا۔ امہِ پتن کرو کیٛاہ ادا؟ نماز۔ امہِ پتن پرٛاران، اما نمازِ ہُنٛد وقتھے ووت، دٔچھِنۍ تُلۍ نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھووُر کُن نظرِ مبارک تُلان۔ اما پوٚت کُن تُلان نظرِ مبارک، برٛونٛہہ کُن تُلان نظرِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِوان چھِ نظر۔ مجلس اندر چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ مجلس اندر چھِ باقٕے تہِ صاحب۔ ییٚلہِ تۄہہِ مختلف روایت گرِ پٔرِو، سارنٕے اوس شوق۔ اما فتح مکہٕچ اتھ خوشی پٮ۪ٹھ کٔمِس کرِ یہِ اعزاز عطا؟ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اما سٲری چھِ انتظارس، سٲری چھِ انتظارس۔ حضرت علی فرماوان رضی اللہ تعالیٰ عنہ، دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت کُنہِ کامہِ ہُنٛد شوق۔ کیٛاہ چھُم نہٕ گوٚمُت؟ نہ۔ دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت شوق فلٲنۍ کٲم، فستٲنۍ کٲم، یہِ گوٚژھُس بہٕ آسُن۔ مگر دپان، ییٚلہِ فاتح بٔنِتھ آو، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، میٲنِس دِلس اندر گوٚو اچانک یہِ محبت پٲدٕ۔ مےٚ دوٚپ، آسہِ نا رۄبا، سۄ گٔڑی مےٚ دی ناز، اذان پرنُک موقعہٕ رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، مےٚ دِن نا از اذان پرنُک موقعہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ دٔچھِنۍ کھووٕرۍ نظرِ مبارک گُمایکھ، اما اچانک درٛایہِ لبہاے مبارکو آواز، "این بلال؟" کتہِ چھُ بلال رضی اللہ تعالیٰ عنہ؟ کتہِ چھُ بلال؟ ییٚلہِ بلال آو، ییٚمِس سۭتۍ لُکھ نفرت کران، ییٚمِس لُکھ پامہٕ دِوان، ییٚمِس لُکھ کرٹِسزم کران، ییٚمِس نہٕ لُکھ وقارٕے دِوان، ییٚمِس لُکھ نِچ نظرِ وٕچھان، ییٚلہِ بلال آو رضی اللہ عنہ، دوٚپُن، "کتہِ حظ پرٕ اذان؟" مسجد نبویس منٛز اوس پنُن جگہ مقرر، مگر ییٚتہِ نٔے جگہ یا رسول اللہ۔ اے بلال، آز آسہِ سٲری قریش برونٛہہ کنہِ، آز آسن سٲری سردار بۄنہٕ کنہِ، آز آسن سٲری پامہٕ دِوان وٲلۍ بۄنہٕ کنہِ، مگر آز آسہِ خانہ کعبہ کِس چھتس پٮ۪ٹھ بلال رضی اللہ تعالیٰ عنہ۔ کُس آسہِ؟ بلال رضی اللہ تعالیٰ۔ آز آسہِ چھتس پٮ۪ٹھ، آز آسہِ سٲرٕے کائنات بۄنہٕ کنہِ، آز آسہِ خوشی ہُنٛد ماحول، جشن آسہِ، یِم کافر آسن پریشان، مگر آز گژھِ خانہ کعبہ کِس چھتس پٮ۪ٹھ سُے آسُن، ییٚمِس وننہٕ اوس یِوان، یہِ گوٚو کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚبُر۔ یہِ گوٚو کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚبُر۔ آز آسہِ سُے خانہ کعبہ کِس چھتس پٮ۪ٹھ میٲنۍ گوٲہی دِوان، "اشہد ان محمد رسول اللہ۔" آز آسہِ سُے گوٲہی دِوان، "اشہد ان لا الہ۔" کھس سا خانہ کعبہ کِس چھتس پٮ۪ٹھ۔ کُس کھوٚت؟ بلال رضی اللہ تعالیٰ عنہ۔ کھوٚت بلال رضی اللہ۔ ییٚلہِ خانہ کعبہ کِس چھتس پٮ۪ٹھ کھوٚت، اما نظر پیٚیہِ ابو جہل سٕنٛزِ کورِ۔ جویریہ اوسُس ناو، أمِس پیٚیہِ نظر، ییٚلہِ أمۍ اذان وٕچھ دِوان بلال رضی اللہ تعالیٰ عنہ۔ کرٛٮ۪کھ کیٛاہ ژٔجِس نیٖرِتھ؟ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، کرٛٮ۪کھ ژٔج أمِس سٕنٛزِ کورِ نیٖرِتھ۔ دوٚپُن، "لعمری لقد رفع اللہ لک ذکرک۔" بے شک کوٚر آز چون ذکر بلند ذات ذوالجلال حضرت اللہ۔ بے شک کوٚر آز چون ذکر بلند ربن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ چھِ وٕچھان، یہِ بلال کٔمۍ تُل غلٲمی پٮ۪ٹھ تھوٚد، پتہٕ واتنووُن اتھ عروجس تام۔ احد، احد، احد۔ کُن چھُ ذاتِ پاکہِ حضرت اللہ، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ بقول مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لولہٕ چھُم پرٛارس، بہٕ چھُس تس انتظارس منٛز۔ بلال کیٛاہ چھا گژھان محسوٗس؟ پتہٕ روٗدیا أمِس یِم غم یاد، ییٚلہِ نہ مؤذن بنوو جناب محمد رسول اللہ؟ کۭژاہ عظمت بخشی ربِ کائناتن۔ کیٛاہ منظر آسہِ ہے، ییٚلہِ برٛونٛہہ کنہِ آسہِ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، گوٲہی آسہِ اَسہِ دِوان برٛونٛہہ کنہِ بلال رضی اللہ تعالیٰ۔ ییٚلہِ نہ برٛونٛہہ کنہِ آسہِ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، گوٲہی اوس دِوان، "اشہد ان محمد رسول اللہ"، بلال رضی اللہ۔ بعد یِکھا، ترٛایکھا یہِ مِشن؟ دَپان، لگس پٲری، لگس پٲری، پنٕنۍ درد دِل ونٛدٕ سٲری۔ لگس پٲری، لگس پٲری، پنٕنۍ درد دِل ونٛدٕ سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ یِہوٚے چھُنہ سون پیغام؟ چھا؟ یِہوٚے چھُ سون مِشن۔ یِہوٚے مِشن روزِ پہرِس اندر، روزِ انشاءاللہ۔ یِہوٚے مِشن روزِ چاڈورس اندر، روزِ انشاءاللہ۔ یِہوٚے مِشن روزِ باغاتس اندر، روزِ انشاءاللہ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، کیازِ تٔمی کھیووُس، تٔمی چووُس، تٔمی برایہِ حق تھووُس۔ یہِ کُس چھُ یہِ کھٮ۪ن دِوان؟ یہِ کۄس چھےٚ یہِ أچھ دِوان؟ یہِ کُس چھُ یِم، یہِ کٔمۍ چھِ یِم اَتھٕ کٔرمٕتۍ عطا؟ یہِ کٔمۍ چھِ یِم کھۄر کٔرمٕتۍ عطا؟ کٔمۍ چھِ کٔرمٕتۍ؟ أمۍ سٕے ٹھہرایکھا شریٖک؟ یِہوٚے گوٚوا رۄب مانُن؟ أمۍ سٕے ٹھہرایکھا شریٖک؟ ییٚلہِ معموٗلی چھِ پرابلم گژھان، ڈاکٹرس چھُ گژھان، دپان چھِ اکھ انجیکشن یی یُس ژےٚ 30,000 لگی۔ اللہ تعالیٰ کٔرِن ملت کٮ۪ن بٮ۪مارن شفایہِ کاملہ عطا۔ رۄب کٔرِن آز ییٚمہِ مجلسہِ ہٕنٛدٮ۪ن بٮ۪مارن تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ۔ مےٚ چھُ پننہِ لحاظِ ضلعہٕ پٮ۪ٹھ اکھ پنُن عزیز سۭتۍ، أمِس چھِ والدٕ بٮ۪مار، اللہ تعالیٰ کٔرِن تٔمِس شفایہِ کاملہ عطا۔ رۄب کٔرِن تٔمِس شفایہِ عاجلہ عطا۔ تُہنٛدٮ۪ن بٮ۪مارن سان بیٛاکھ صاحب چھُ مےٚ اننت ناگ پٮ۪ٹھ سۭتۍ، اسلام آباد پٮ۪ٹھ، تٔمِس تہِ چھےٚ یہِ حظ یہِ اکثر گرِ بٮ۪مار دوری روزان، تہٕ کٔرنس شفایہِ کاملہ پروردگار، کٔرنو شفایہِ عاجلہ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کتھ پٮ۪ٹھ میلیو مقام مرتب بلال رضی اللہ تعالیٰ عنہ؟ کُس مقام؟ کُس مقام؟ یِمو دوٚپ أمِس نہٕ قٲمتھٕے، مگر ڈٔٹِتھ روٗد۔ دَپان، تٔمی کھیووُس، تٔمی چووُس، تٔمی برایہِ حق تھووُس، تٔمی لوکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ ندا کیٛاہ ٲس؟ تٔمی پیدا کوٚرُس آمد، کوٚرُن سیوٚد میون قد قامت۔ تٔمِس تگہِ ہا لوٚنٛگ تہِ تھاوُن، اللہ کٔرِن رحم۔ تٔمِس تگہِ ہا أچھو روٚستُے تہِ تھاوُن، تگہِ ہس نا؟ تٔمِس تگہِ ہا بے شوٗبٕے تھاوُن، تٔمِس تگہِ ہے نوٚکُس تہِ تھاوُن، تگہِ ہس نا؟ تگہِ ہسا؟ قٲدِر چھا؟ حکوٗمت چھسا؟ سلطنت چھا تٔمۍ سٕنٛزٕے؟ آ، یہِ سورُے زانن وول ذاتِ پاکہِ، مگر مہربٲنی کٔرٕن ژےٚ تہٕ مےٚ پٮ۪ٹھ۔ مہربٲنی کٔرٕن، تٔمی پیدا کوٚر سیامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رُچھِنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی رُچھِنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ مگر مِشن، چاہے مےٚ کھال دزیا، چاہے مےٚ مُسلہٕ تھوٚد وۄتھیا، چاہے مےٚ کٕنِتھ ژھٕننا، چاہے مےٚ نِچہِ نظرِ وٕچھنا، مگر پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ أتھۍ پٮ۪ٹھ ٲس لڑٲے۔ کۭتیٛاہ پیغمبر آے؟ کۭتیٛاہ پیغمبر آے؟ أتھۍ پٮ۪ٹھ ٲس لڑٲے، أتھۍ پٮ۪ٹھ اوس جھگڑٕ، أتھۍ پٮ۪ٹھ اوس فتنہٕ۔ لا الہ الا اللہ۔ أتھۍ پٮ۪ٹھ، باقٕے اوس نہٕ زٔمیٖن تناز۔ ابو جہلن ہے ونیو، دوٚپُن، نہ، کیٛاہ حظ چھُ ضروٗرت؟ ژٕ چھُکھ حظ یژھان بوٚڑ پہن کیٛاہ بادشٲہیت؟ ژٕ چھُکھ حظ یژھان بڑِ خاندانٕچ خاتوٗن؟ ژٕ چھُکھ حظ یژھان رۄپیہِ؟ أسۍ حظ دِمہوے۔ کر حظ تہٕ یہِ اکھ ونُن بنٛد یا رسول اللہ صلی اللہ۔ کیٛاہ فرمایس؟ پٔتِم کتھ انورن بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ ییٚلہِ ژٕ یہِ بنکھ کرن وول، کیٛاہ میلیو بلال رضی اللہ تعالیٰ عنہس؟ ٲخری ڈٲلۍ تھایکھ یاد ییٚمہِ جمعہٕچ، انشاء اللہ الرحمن۔ دۄہا بنیو امام کائنات آو مسجد اندر فجر نماز پرناونہِ۔ فجر نماز پرناو۔ وٕچھ بجر کتھ چھِ، وٕچھ تھزر کتھ چھِ۔ اکھ نِکھ یہِ نسخہٕ گرٕ، اکھ کرو أزکہِ پٮ۪ٹھ سٲری انشاء اللہ۔ اور بیٚیہِ تھایکھ عظمت یاد۔ دۄہس بے معمول مطابق ٲسۍ یِمن پننٮ۪ن اُمتین ونان، پننٮ۪ن صحابن ونان، کٲنٛسہِ ما وٕچھ تۄہہِ اندر خواب؟ خوابس ونس تعبیر رسول اللہ۔ دپان دۄہا بنیو حسبِ معمول مطابق آے، اما فجر نماز مۄکلٲوکھ پٔرِتھ، یا بلال، یا بلال، حدثنی بأجر عمل عملته في الإسلام۔ بلال رضی اللہ عنہ، مےٚ ون تہٕ، کۄس عملہ چھتھ کٔرمٕژ اسلام پتہٕ یتھ پٮ۪ٹھ ژےٚ نظر چھے؟ کۄس عملہ چھتھ کٔرمٕژ اسلام اننہٕ پتہٕ یتھ پٮ۪ٹھ ژےٚ پنُن پان ہیٚککھ ؤنِتھ، نہ، یہِ عمل واتنایہِ مےٚ فٲیدٕ؟ کیازِ أزچی راتھ ٲس سۄ راتھ، یتھ رٲژ اندر مےٚ وٕچھ جنتس اندر پانس اژنہٕ برونٛہہ چانٮ۪ن نالانن ہٕنٛز آواز۔ اللہ اکبر۔ امیہ دپان، أمِس چھُنہٕ قۭمتھٕے۔ امیہ دپان، مُفتٕے ژھٕنہن کٕنِتھ، اگر کانٛہہ ہیٚیہِ ہس، مےٚ چھُنہٕ ضروٗرتھٕے، مےٚ چھَنہٕ أمۍ سٕنٛز شکلٕے پسنٛد۔ مگر فرمٲوِس، یارا، کانٛہہ عمل چھتا کٔرمٕژ یۄس ژےٚ پسنٛد چھے، یۄس ژےٚ پانس چھے پتہ، ییٚمہِ وجہ آز راتھ کیُتھ مےٚ وٕچھ پانس برونٛہہ چٲنۍ آواز کتہِ؟ چانٮ۪ن کھۄر بادن ہٕنٛز آواز فی الجنہ، جنتس اندر۔ أمۍ کیٛاہ کوٚر واپس عرض؟ أمۍ ووٚن واپس، دوٚپُن، یِتھ کٲٹھۍ کانٛہہ خاص عمل نہٕ یا رسول اللہ صلی اللہ علیہ وسلم، مگر انی لم اطہر طہورا فی ساعة اللیل او نہار۔ البتہ کانٛہہ خاص عمل چھنہٕ مےٚ کینٛہہ، مگر ییٚلہِ وضوٗ اوسُس کران، چاہے دۄہلہِ اندر کرٕ ہا یا روتلہِ اندر کرٕ ہا، نمازِ زٕ رکٲژ اوسُس تحیت الوضوٗ بار بار پران۔ یِہوٚے بنیو وجہ، تۄہہِ وٕچھوٕ نعلانِ مبارکن ہٕنٛز تاثر آے جنتس۔ اگر از تہِ مسلمان کامیاب گژھِ، اگر از تہِ مسلمان کامیاب گژھِ، کمہِ سۭتۍ گژھِ؟ أسۍ چھِ عملو کمزور، چھِنا؟ علمہٕ کِنۍ چھُس بہٕ تُہنٛدِ کھۄتہٕ کمزور، اسہِ ہیٚکہِ کمزوری ٲسِتھ، مگر اکھ چیٖز چھُے اسہِ رۄبا، اسہِ چھُے نہٕ ژےٚ ورٲے پستہٕ یقیٖن کٲنٛسہِ پٮ۪ٹھ، سون یقیٖن چھُے نہٕ بدل کٲنٛسہِ پٮ۪ٹھ۔ رۄبا، أسۍ چھِی نہٕ پنُن پان ڈوٗرِس کران حوالہٕ، أسۍ چھِی نہٕ پنٕنۍ حاجات ژےٚ ورٲے بیٚیہِ کٲنٛسہِ ونان۔ رۄبا، از کرو یتھ مجلس اندر زارٕ پار۔ رۄبا، از کر سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، لۄکٹٮ۪ن بیمارن شفا، بڑٮ۪ن بیمارن شفا، کۄڈر بیمارن شفا۔ رۄبا، یِم ہسپتالن اندر بیمار تِمن شفا۔ رۄبا، از کر ملٲزم پیشن برکت۔ رۄبا، از کر نرِ مزورن یٲری۔ رۄبا، از کر ییٚمہِ جماعتٕکۍ ہم تہٕ غم دوٗر۔ رۄبا، ییٚمہِ جماعت چہِ پریشٲنی دوٗر۔ رۄبا، یِم سانہِ ماجہِ ہمشیرٕ یتھ مجلس اندر، رۄبا، مٲنٛزِ اتھ ہٮ۪تھ آسن کینٛہہ ہمشیرٕ، رۄبا، از کر تِمن رٕتۍ خریدار عطا۔ رۄبا، رٕتۍ خریدار عطا۔ یِم نوجوان نکاحس برابر، رۄبا، رٕتۍ جوڑٕ کرُکھ عطا، نیک جوڑٕ کرُکھ عطا۔ رۄبا، از کر سانٮ۪ن مسلمانن، رۄبا، از کر سانہِ وِرگمچہِ نایہِ تار عطا۔ از کر مسلمانن کامیابی عطا، از کر مسلمانن کامرٲنی عطا۔ آمین یا رب العالمین۔ اللہ تعالیٰ ونان، ییٚلہِ تُہۍ مےٚ سۭتۍ پنُن رشتہٕ گٔژھِو مضبوٗط جوڑان، مضبوٗط گٔژھِو پنُن رشتہٕ مےٚ سۭتۍ جوڑان، یِتھ کٲٹھۍ بلال رضی اللہ تعالیٰ عنہس عزت دِتُم، از تہِ دی کٔشیٖرِ ہٕنٛدِس قومس عزت، دِیہِ نا؟ از تہِ دی کٔشیٖرِ ہٕنٛدِس قومس عزت، وقار واپس۔ مگر کر؟ ییٚلہِ ژےٚ تہٕ مےٚ پننِس رۄبس پٮ۪ٹھ پژھ یقیٖن آسہِ اور أسۍ آسو تٔمِس سۭتۍ پنُن رشتہٕ مضبوٗط کرن وٲلۍ۔ اللہ تعالیٰ دِیِن حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ وما علینا۔